ژےٚ چھُ تھٲومٕتۍ بَنٲیِتھ ییٚتہِ گرِ ہُہ کُس تانۍ؟ ژےٚ چھُے ووٚنمُت أکِس یہِ گوٚو دستگیٖر. دستگیٖر اَتھٕ روٚٹ کُس کَرن وول چھُ؟ ژےٚ چھُے ووٚنمُت غوثُل اعظم یا سُہ ساروی کھۄتہٕ تھوٚد فریاد بوزن وول؟ کَتہِ کٔمۍ ووٚن؟ اللہ تعالیٰ سٕنٛدۍ صِفات بندس دِوان. وٕچھِو تُہۍ کوتاہ ظُلم چھُ یہِ. بیٚیہِ چھُ آسان برونٛہہ کَنہِ باسے عٲلِم تہِ یُس یِم ناو ہیٚوان چھِ، یہِ چھُنہٕ أمِس تَران فِکرِ بہٕ کیاہ وَنہٕ. اَسہِ ییٚلہِ نہٕ پوٚرُے، اَسہِ ییٚلہِ نہٕ وٕچھے، اَسہِ ییٚلہِ نہٕ سَمجھے، کیاہ ہیٚکیا کانٛہہ اِنسان کٲنٛسہِ ؤنِتھ یہِ چھُ اَتھٕ روٚٹ کَرن وول؟ یہِ چھُ تعجُب. کیاہ ہیٚکیا ؤنِتھ یہِ دُنیاہُک ساروی کھۄتہٕ تھوٚد عظیٖم فریاد بوزن وول؟ گوٚو وَنُن چھُ غرض، اَسہِ کیاہ پانے دِتمٕتۍ یِم طاقت بُزرگن؟ پانے ووٚنمُت. ییٚلہِ اللہ تعالیٰ ہن آسمان بَنٲو، زٔمیٖن بَنٲو، ؤنِو سا کٲنٛسہِ پیغمبرن کرا آسمان تہٕ زٔمیٖن بَناونَس منٛز شِرکت؟ یِم گٔے انبیاء علیہم السلام، یِم اللہ تعالیٰ سٕنٛدۍ سٮ۪ٹھاہ ٹٲٹھ آسان چھِ. ییٚلہِ نہٕ تِم اللہ تعالیٰ شریٖک چھُ کُنہِ منٛز کِہیٖنۍ، باقٕے اُمتی کَتہِ گٔے پٲدٕ تِم بَنہن شریٖک؟ تۄہہِ چھا کَتھ یِوان سَمجھ؟ ویٚٹھ پوٗٹ کَتھ. ییٚلہِ پیغمبر بٮ۪مار گژھِ، ییٚلہِ تَس شِفا بخشہِ اللہ تعالیٰ، ژٕ کَتہِ چھُکھ بِہِتھ؟ ژٕ کُنا ہُہ بُزرگ کَرِ کیٛاہ تھانۍ، ہُہ کَرِ کیٛاہ تھانۍ، کُس کَرِ؟ یہِ حظ بَچایہِ مےٚ مَرنہٕ نِش، پانہٕ کوٚت موٗد؟ یہِ حظ بَچایہِ مےٚ بٮ۪مارِ نِش، پانہٕ کیٛازِ چھُ بٮ۪مار گژھان؟ تُہۍ چھُو وٕچھان، اگر نیک سے نیک شخص آسہِ نہ بٮ۪مار گژھان، اگر تَس تہِ آسہِ ہے بٮ۪مٲرۍ ژَلراوٕنۍ، تیٚلہِ ژَلرایہِ گۄڈٕ پانَس. نیک سے نیک اِنسان چھُ مَران، اگر تَس تہِ زِندگی آسہِ ہے تیٚلہِ بَچایہِ گۄڈٕ پانَس. اگر اولاد دِنۍ تَس تہِ آسان، تیٚلہِ دِی ہے گۄڈٕ پانَس تہٕ پَنٕنٮ۪ن رِشتہٕ دارَن. یہِ کیٛازِ چھُنہٕ اَسہِ سَمجھ یِوان؟ تٔتھۍ اللہ تعالیٰ یہِ تَنزَن وَنان، اللہ تعالیٰ دَپان تَس پُکٲرۍ تو تِمَن یِم تۄہہِ گُمان چھُو کٔرمٕتۍ تَس یُکُن یُکُن، تَس پُکٲرۍ تو. مُراد گوٚو تِم تَس دیٖتنو کہِ کٔرۍتنو کہِ اور. مگر تعجُب چھُ أمِس، یُس یہِ شِرک کَرن وول چھُنہ آسان مُشرِک، یہِ چھُ عجیٖب اِنسان آسان. ییٚلہِ أمِس کیٚنٛہہ فٲیدٕ یی، یہِ حظ درٛاو مال باغَس اَصٕل، مثلاً زٔمیٖندارَس، دَپان وٕچھ کیٛاہ گوٚو پیٖر آسُن، پیٖر بَدلو مےٚ، مال درٛاو گُتُل. یُتھُے بیٚکہِ ؤری اَتھ ژَٹہٕ بُزُن وول تَتھ، دَپان یہِ حظ کوٚر اللہ تعالیٰ ہَن فان باغَس. فان کَرَن وول اللہ تعالیٰ، فٲیدٕ دِنہٕ وول چون پیٖر، یہِ چھُ ظُلم. تۄہہِ چھا کَتھ یِوان سَمٕجھ؟ نۄقصان تہٕ فٲیدٕ اوس کَس سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ. نۄقصان کَران منسوٗخ کَس کُن؟ اللہ تعالیٰ ہَس کُن. نَفع کَس کُن کَران منسوٗخ؟ اِنسانَس کُن. وٕچھ کیٛاہ چھُ ظُلم، چھُنہٕ أمِس سَمجھے یِوان؟ واقعی یُس اَمہِ قٕسمُک زٔمیٖندار آسہِ، یہِ داند گژھِ تُلُن پَتھ کُنَتھ اَلبانہِ، یہِ گژھِ لاگُن اَلہٕ، یہِ شوٗبہِ تَتھ. سُہ بہتر چھُ سُہ بٕتھِم داند یُس تَتھ اَلبانہِ لَمان چھِ، یُس پٔتۍ کِنٮ۪تھ داند چھُنہٕ سُہ ہیٚکہِ. یہِ کُس دٮ۪ماغ گوٚو؟ دُکاندار اَنان، گژھان پیٖرَس صٲبَس، دَپان چھُ مےٚ تہِ حظ تٲیِس، دُکانٕے چھُنہٕ چَلان، اَنان بَس لیکھان چھِ یَتھ حامیٖم، یہِ گوٚو یہِ، یہِ گوٚو یہِ، پَتہٕ تَلہٕ کَنۍ لیکھان دُکان کہِ بَرکَت کے لیے، تھاوان اَتہِ. ہَتا اگر دُکانَس أمۍ سۭتۍ بَرکَت آسہِ ہے گژھان، تیٚلہِ لاگہِ ہے پیٖر پنٛنِس دُکانَس یہِ، یَتھ دُکانَس منٛز ژےٚ پیٚیہِ تٲے وِزَس 300 رۄپیہِ بَرٕنۍ، تیٚلہِ لاگہِ ہے پنٛنِس دُکانَس. تیٚلہِ کیٛازِ بیٚچھے ژےٚ؟ تیٚلہِ کیٛازِ وُڑا ہے پَنُن ایٖمان تہٕ چون ایٖمان تہِ، پَتہٕ رَٹہِ ہے رۄپیہِ 300؟ یہِ نہ چھُنہٕ تہِ چیٖز کیٚنٛہہ. گوٚو ییٚلہِ اَسہِ چھُ سَمجھُن، ییٚلہِ نہٕ أسۍ یہِ چیٖز تہِ سَمجھو کہِ، تیٚلہِ ؤنِو تیٚلہِ کیٛاہ سَمجھو أسۍ؟ یہِ چھِ ویٚٹھ پوٗٹ کَتھ، کانٛہہ دِی نہٕ کٲنٛسہِ کیٚنٛہہ. یہِ چھُ تَوَے ووٚن اللہ تعالیٰ ہَن، دوٚپُن تَلہٕ سا پُکٲرۍ توٚک تِم یِم تۄہہِ اللہ تعالیٰ سُہ کُنہِ کُن گُمان چھُو کٔرمٕتۍ. کیٛازِ چھا گُمانٕے اِنسانَن پانَے کوٚرمُت؟ اللہ تعالیٰ وَنان لا یملکون مثقال ذرۃ فی السماوات ولا فی الارض. اللہ تعالیٰ وَنان یِم چھِنہٕ مٲلِک ذرٕ برابر وَزنَس تہِ، آسمانَن منٛز بیٚیہِ نہٕ زٔمیٖنہِ منٛز، یعنی دۄنوٕنی جایہِ ذرٕ برابر مٲلِک چھِنہٕ یِم کُنہِ. وما لہم فیہما من شرک، بیٚیہِ چھِنہٕ أہٕنٛدِ خٲطرٕ یِمَن دۄن منٛز، آسمان زٔمیٖنَن منٛز، کانٛہہ تہِ شِرکت. آسمانٕچ اَڈٕ پاوا، اوٚڑ میٖٹرا بَنووا کٲنٛسہِ؟ زٔمیٖنہِ منٛز اَکھ پاوا بَنٲوا کٲنٛسہِ؟ اَتہِ چھِ اِنسانَس فوراً عقل گژھان، دَپان کَتہِ کٲنٛسے بَنٲو، یہِ بَنوو اللہ تعالیٰ ہَن. وۄنۍ اللہ تعالیٰ سُنٛد وَنُن کیٛاہ چھُ مُراد؟ ییٚلہِ بٕے خالِق تہٕ مالِک سٲرسٕے یَتھ چھُس، تیٚلہِ کَپٲرۍ چھُکھ دٔچھِنۍ تہٕ کھووٕرۍ ژَلان ژٕ؟ ییٚلہِ نہٕ تِم یِمَن ژٕ پُکاران چھُکھ، یِم چھِنہٕ ذرٕ برابر تہِ کُنہِ جایہِ مٲلِک کُنہِ کیٚنٛہہ، تیٚلہِ کَتہِ چھُکھ تِمَن پٔتۍ کِنۍ دَربٕدَر گژھان؟ تیٚلہِ کیٛاہ دِنَے ژےٚ تِم؟ وٕچھ، نَصارا گٔے تَباہ،
تمہ سات تمو عیسیٰ علیہ السلامس من سمجھ کہ یہ کیا تھوان طاقت تیت کہ بس امس منگو پت وات او دبک اللہ تعالی سن کیا لڑک مگر یت امتس تم اتو شیطان یم لگ بجائے اللہ تعالی سے منگنے کس رسول اللہ صلی اللہ علیہ وسلم اس شرک سن سوچ یہ چلان ات پہ پن ہاتھن من روز قرآن پریو اللہ تعالی سن کتاب وچو تنا ات کتاب من یہ پاو کہ رسول اللہ سن آو ون یار تھی ون ان بہت تہن خطر مالک کن نفع تو نقصان کی یہ کتھ چھنا لکھت ات تیل کیا دلیل تیل کیا سمجھ کیا یہ لکھت حدیثن من اور قرآن آیت نا سورہ آل عمران چی یم سات رسول اللہ صلی اللہ علیہ وسلم عہدس اندر خون وول قومن دشمنو ہم مشرکو چار مبارک نوگو خون سیت رسول اللہ صلی اللہ علیہ وسلم ونیا یوت یوت کہ کت پہ گھس کامیاب قوم یمو پنس نبی سن چہر رونگ کم سیت خون سیت اللہ تعالیٰ ونس لائس اللہ من العمر شیء یار اس معاملس من مداخلت کی قوم کت پہ گھس کامیاب یہ اللہ تعالیٰ سند حدود یم چھ پیغمبر سند حدود کی سوچ تعلیم کیا سوچ اللہ تعالیٰ کیا سمجھا یل نا اس پہ سمجھی کی تیل کس کتاب یہ پتہ دنیا مجھ سی سمجھی اکت کن اللہ تعالیٰ یہ ونان کہ رسول اللہ صلی اللہ علیہ وسلم مقام یوت تھوت کہ ام سز اطاعت من سہ گئی مین اطاعت چھا مگر بکت کن ونان قوم کت پہ گھس کامیاب یہ مے تھی اور تی گو تمہن متعلق رسول صلی اللہ علیہ وسلم ونیا کہ کت پہ گھس قوم کامیاب یمو پنس نبی چہرے مبارک رنگ خون ست تمی قومن اون فتح مکہ وز ایمان تہ کت تران فکری یہ ویٹ پوٹ کت توے ووم مے رسول اللہ صلی اللہ علیہ وسلم افضل الانبیاء علیہ السلام یل نا اللہ تعالیٰ نے امس تین نفع نقصان تھو کی پتہ کس دنیا ہستی یت امتس من یس تین نفع تو نقصان آس یہ توے سمجھا اس اللہ تعالیٰ تس ہستی ہند ذریعہ یم زن اللہ تعالیٰ سٹھا تھود مقام دت پتہ باقی روزن نا کنہیں